ابو ہریرہ کران بیان، دپان، برونٛہہ برونٛہہ چھُ پکان محمد عربی صلی اللہ علیہ وسلم، پتہٕ پتہٕ چھُ پکان ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان، أسۍ وٲتۍ گرٕ، حجرہ مبارکس منٛز ژاے، مےٚ تہِ دِتُکھ اجازت، ژٕ تہِ اَژ۔ بہٕ تہِ ژاوُس۔ ییٚلہِ اندر ژایہِ، گرٕ واجِنۍ آیہِ، أمۍ کوٚر دۄدٕ گِلاس پیش محمد رسول اللہ صلی اللہ علیہ وسلمن۔ أمِس کوٚرُکھ گرٕ واجنہِ سوال، "من أين هذا اللبن؟" وَن سا، یہِ دۄدٕ گِلاس کتہِ آو؟ آز چھُنہٕ گرٕ خاندار پرٛژھُن گوارا کران پننٮ۪ن گرِکٮ۪ن۔ کورِ چھُ کالہٕ اکھ سوٗٹ، صُبحن بیٛاکھ سوٗٹ۔ زنہِ چھُ کالہٕ اکھ فون، صُبحن بیٛاکھ فون۔ بچہٕ چھُ صُبحن نیران، شام چھُ یِوان یہِ انہِ گٹہِ پنُن گرٕ واپس۔ بچہٕ چھُ کالہٕ تھاوان اکھ فون، صُبحن اکھ فون، کالہٕ اکھ ڈرٛس، صُبحن اکھ ڈرٛس، کالہٕ اکھ گٲڑۍ، صُبحن بیٛاکھ گٲڑۍ۔ مول دپان، مےٚ چھُ بچہٕ چالاک، مےٚ چھُ عیال چالاک، میٲنۍ زٔنۍ چھِ چالاک، میٲنۍ کوٗر چھِ چالاک۔ ییٚتہِ چھُ کٔشیٖرِ ہُنٛد حال یہِ، مرد چھُ زَنہِ سوزان وۄنۍ کپر میٖٹر اننہٕ خٲطرٕ تہِ۔ کپر گز چھُ انُن، یہِ چھُ دپان، میانہِ زنہِ تگہِ سودا کرُن، أمِس کوٹھس چھُنہٕ سودا تگان کرُن۔ چایہِ پاو اننہٕ خٲطرٕ تہِ چھِ أمۍ بازرٕچ زیٖنت پنٕنۍ کوٗر بنٲومٕژ۔ أمِس چھُ معموٗلی شمپوٗ پوٗرۍ بازرٕ اَنٕنۍ، یہِ شمپوٗ پوٗرۍ تہِ چھُ یہِ کورِ ہَتی اَنناوان۔ دَپان، میٛانہِ کورِ چھُ سودا تَگان کَرُن، أمِس چھُ مارکیٹُک احوال پَتہ۔ یہِ بے غٲرت تہٕ بے ضمیٖر چھُنہٕ مارکیٹ پانہٕ زانان۔ اَصٕل چھُ یہِ کہالتن کھیوٚمُت، اَصٕل چھُ یہِ سُستی کھیوٚمُت۔ أمِس چھُ ضمیٖر ختم گوٚمُت، یہِ چھُ بے ضمیٖر مرد، أمِس چھِ غٲرت ختم گٔمٕژ۔ غٲرت ناوُک کانٛہہ چیٖزٕے چھُنہٕ أمِس اندر باقٕے۔ یہِ چھُ بٔچی ہتہِ سگریٹ تہِ انناوان۔ انا للہ و انا الیہ راجعون۔ ییٚتہِ چھُ مرد تموکھ انناوان کورٮ۪ن ہتہِ، سگریٹ انناوان بچن ہتہِ۔ پتہٕ چھُس آسان پرٛژھِ منٛز سگریٹ، پتہٕ چھُ نیٚچوِس ونان، "گوٚبُر، سگریٹ پزن نہٕ چیٚنۍ"، پانہٕ چھُ آسان دٕہ ترٛاوان۔ تموکھ چٮ۪نہٕ وول چھُ آسان، أمِس چھُ ٲسس منٛزٕے آسان جِجیٖرِ ہُنٛد نٔلچہِ۔ نیٚچوِس کران نصیحت، "گوٚبرا، آز چھُ ڈرگ ایڈکشن عام، ژےٚ پزی نہٕ ڈرگس کُن گژھُن۔" أسۍ ہٮ۪کو تیٚلہِ معاشرس پننِس اصلاح کٔرِتھ، گۄڈٕ گژھِ پننِس پانس أکِس انسانس اصلاح۔ محمد عربیو یُس معاشرٕ دیُت تشکیل، محمد عربیو یۄس سوسایٹی تشکیل دِژ صلی اللہ علیہ۔ من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم، عزيز عليه ما عنتم، حريص عليكم بالمؤمنين رءوف رحيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الفس تہٕ حیس، میٖمس تہٕ دالس، حرفس حرفس قربان نگہس۔ الفس تہٕ حیس، میٖمس تہٕ دالس، حرفس حرفس قربان نگہس۔ رات کیُتھ وۄتھنس، تہجد پرنس، منگ منگ کرنس قربان نگہس۔ رات کیُتھ وۄتھنس، تہجد پرنس، منگ منگ کرنس قربان نگہس۔ حجرس ڈوٗنس، نالان شیرنس، گرٕ کامہِ کرنس قربان نگہس۔ حجرس ڈوٗنس، نالان شیرنس، گرٕ کامہِ کرنس قربان نگہس۔ سالارِ بدرس، سردارِ احدس، دربارِ عظمس قربان نگہس۔ الفس تہٕ حیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہس۔ بے شمار حمد و ثنا، بے شمار بزرگی و برتری اللہ تعالیٰ ہس حق تہٕ سزاوار۔ بے عدد درود و سلام ٲسِن سرور کائنات سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ ہن عظمت وٲلۍ تہٕ شان وٲلۍ بنٲیِتھ مبعوث فرمٲومٕتۍ۔ یِہنٛز عظمت تہٕ شان کیٛاہ ہٮ۪کو أسۍ کمزور زیوِ، یِہنٛز عظمت تہٕ شان کیٛاہ ہٮ۪کو أسۍ کمزور الفاظو بیان کٔرِتھ؟ یِہنٛدِس شانس تہٕ عظمتس کٔرِ پانہٕ تعریف ربِ کائناتن در قرآن مجید۔ اللہ تعالیٰ فرماوُن، "وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ"۔ تُہۍ حض چھِو خلقِ عظیم کِس اعلیٰ مرتبس پٮ۪ٹھ فٲیِز یا رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ ہیوٗ با اخلاق نہ اوس کانٛہہ، تۄہہِ ہیوٗ با اخلاق نہ وۄتھِ کانٛہہ قیامتس تام۔ بیٚیہِ جایہِ اللہ تعالیٰ فرماوُن، تِہنٛدِس تعریٖفس اندر، تِہنٛدِس شانس اندر اللہ تعالیٰ کرن بیان، لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم۔ اے محمد صلی اللہ علیہ وسلم، تُہۍ چھِو مومنیٖنن سۭتۍ شفقت کرن وٲلۍ، تُہۍ چھِو مومنیٖنن سۭتۍ رحم کرن وٲلۍ، تُہۍ چھِو مومنیٖنن پٮ۪ٹھ کرم کرن وٲلۍ۔ تۄہہِ ہیوٗ کُس آسہِ شفیق تہٕ رفیق؟ تۄہہِ ہیوٗ کُس آسہِ رحم کرن وول تہٕ درگُزر کرن وول؟ اتھ چھُ اردو شٲعر ونان، خاکِ اغیار سے پتھر وہ دعا دیتے ہیں، خاکِ اغیار سے پتھر وہ دعا دیتے ہیں، رحمتِ عام کا پیغام سنا دیتے ہیں۔ ذکرِ سرکار چلے جب بھی جہاں دل میں، فکر و احساس نئی شمع جلا دیتے ہیں۔ ان کی تذکار کی خوشبو سے مہکتا ہے جہاں، جلتے لمحوں کو جو گلزار بنا دیتے ہیں۔ اللہ تعالیٰ چھُ عظمت وٲلِس پیغمبر سٕنٛز عظمت تہٕ شان قرآنِ کریٖمس منٛز پانے کران بیان۔ رب فرماوان، وما أرسلناك إلا رحمة للعالمين۔ تُہۍ چھِو عالمیٖنن ہٕنٛدِ خٲطرٕ رحمت یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حض چھُ تُہنٛدِ رحمت للعالمین ہُنٛد فیض۔ یہِ حض چھُ تُہنٛدِ رحمت للعالمین ہُنٛد فیض۔ یِم جٲہِل ٲسۍ تِم بنے علم و حکمتٕکۍ چراغ۔ یِم جٲہِل ٲسۍ، یِم معموٗلی معموٗلی کتھن پٮ۪ٹھ ٲسۍ لڑٲے کران، لڑٲے اوس روزان ہتہٕ بدن ؤرین جٲری۔ اتھ لڑایہِ اندر ٲسۍ ساسہٕ بٔدۍ نفر یِوان قتل کرنہٕ۔ یِم جٲہِل ٲسۍ، تِم بنے علم و حکمتٕکۍ چراغ۔ یِم گمراہ ٲسۍ، یِمن نہٕ پہچان ٲس حق و باطلٕچ، یِمن نہٕ پہچان ٲس صحیح تہٕ غلطٕچ، یِمن نہٕ پہچان ٲس جٲیز تہٕ ناجٲیزٕچ، یِمن نہٕ پہچان ٲس حلال و حرامٕچ، یِم گمراہ ٲسۍ، یِم وتہِ ڈٔلِتھ ٲسۍ، تِم بنے رشد و ہدایتٕکۍ مینار۔ تِم بنے رشد و ہدایتٕکۍ مینار۔ یِم ژوٗر ٲسۍ، یِم لُکن ڈاکہٕ تراوان ٲسۍ۔ مسافر اوس اپٲرۍ گُزران، پردیسی اوس اپٲرۍ گُزران، أمِس ٲس ڈاکہٕ تراونہٕ یِوان، أمِس اوس مال لوٗٹِتھ نِنہٕ یِوان، نہ اوس جانُک تحفظ، نہ اوس مالُک تحفظ۔ مگر اے محمد صلی اللہ علیہ وسلم، اے رحمت للعالمین، تُہنٛدِ رحمت للعالمین ہُنٛد فیض۔ یِم ژوٗر ٲسۍ، تِم بنے مالٕکۍ نگران۔ یِم ڈاکہٕ تراون وٲلۍ ٲسۍ، تِم بنے دولتٕکۍ محٲفظ، تِم بنے دولتس رٲچھ کرن وٲلۍ۔ یِم لُٹیر ٲسۍ، تِم بنے وطن ہٕنٛدۍ پہرٕ در۔ یِم زانی ٲسۍ، یِمن زِنا کرُن مشغل بنیومُت اوس، یِمن زِنا کرُن محبوب مشغل بنیومُت اوس، تِم زانی بنے عزتن رٲچھ کرن وٲلۍ۔ تِم بنے عزتن رٲچھ کرن وٲلۍ۔ تٔمِس صحابیس متعلق چھُ آمُت، ییٚمِس دورِ جاہلیتس منٛز أکِس خاتوٗنہِ سۭتۍ ناجٲیز سمبند ٲسۍ، ابو مرثد رضی اللہ تعالیٰ۔ پتہٕ ییٚلہِ أمۍ اسلام قبول کوٚر، ییٚلہِ محمد عربی صلی اللہ علیہ وسلم سُنٛد فدٲیی تہٕ شیدٲیی بنیو، پتہٕ چھُ پانے کران بیان، دپان، اکہِ دۄہ چھِ سخت انہِ گٔٹہِ ہٕنٛز راتھ، بہٕ چھُس راتھ کیُتھ پکان، بہٕ چھُس راتھ کیُتھ وتہِ گُزران، مےٚ گژھان پتہٕ کنہِ آلو، اے ابو مرثد ول مےٚ نزدیٖک۔ اے ابو مرثد ول مےٚ نزدیٖک، میٲنۍ ضروٗرت کر پوٗرٕ۔ ابو مرثد رضی اللہ تعالیٰ عنہ کران بیان، دپان، ییٚلہِ مےٚ پتھ کُن نظر دِژ، مےٚ لٔب یہِ سۄے خاتوٗن، ییٚمِس سۭتۍ دورِ جاہلیتس منٛز مےٚ ناجٲیز سمبند ٲسۍ، ناجٲیز تعلقات ٲسۍ۔ از انہِ گٔٹہِ رٲژ منٛز یہِ خاتوٗن بیٚیہِ دِوان مےٚ آلو، دپان، اے ابو مرثد، انہِ گٔٹ چھِ، کانٛہہ چھُنہٕ وٕچھان۔ اے ابو مرثد، کٲنٛسہِ ہٕنٛز چھَنہٕ نظر، نہ ہٮ۪کہٕ بہٕ کٲنٛسہِ ؤنِتھ، نہ ہیٚککھ ژٕ کٲنٛسہِ ؤنِتھ کُس چھُ وٕچھان۔ ول سا مےٚ نزدیٖک، میٲنۍ ضروٗرت کر پوٗرٕ۔ ابو مرثد رضی اللہ عنہ چھُ أمِس خاتوٗنہِ فرماوان، دپان، اے خاتوٗن، خبردار، خبردار، ییٚلہِ اسلامُک آفتاب کوٚر ربِ کائناتن طلوع، ینہٕ پٮ۪ٹھ نبوتُک آفتاب کوٚر ربِ کائناتن طلوع، اے خاتوٗن، تنہٕ پٮ۪ٹھ چھنہٕ یِمن کامٮ۪ن ہٕنٛز کانٛہہ تہِ گُنجٲیش۔ مےٚ چھُ اسلام کوٚرمُت قبوٗل، مےٚ چھُ محمد عربی صلی اللہ علیہ وسلم سٕنٛز رسالت کٔرمٕژ قبوٗل۔ اتھ کامہِ ہیٚکہِ نہٕ نزدیٖک ابو مرثد رضی اللہ تعالیٰ عنہ گٔژھِتھ۔ اوے کوٚر مےٚ عرض، یِم زانی ٲسۍ، تِم بنے عزتن رٲچھ کرن وٲلۍ۔ یِم دشمن ٲسۍ، تِم بنے پانہٕ ؤنۍ دوست بیٚیہِ ہمدرد۔ یِم بے وفا ٲسۍ، تِم بنے پانہٕ ؤنۍ وفادار۔ یِم مشرک ٲسۍ، یِم بُتن پوٗزان ٲسۍ، یِم بُتن منگان ٲسۍ، یِم کنن تہٕ پتلن برونٛہہ کنہِ کلہٕ جُکاون وٲلۍ ٲسۍ، یِم لۄکٕٹۍ کیو بٔڑۍ حاجت غٲرن نِش نِنہٕ وٲلۍ ٲسۍ، تِم بنے توحیدٕکۍ علم بردار۔ تِم بنے توحیدٕکۍ علم بردار۔ یِم بُتن ہٕنٛدۍ پُجٲری ٲسۍ، تِم بنے رۄب سٕنٛدۍ پُرستار بندٕ۔ یِم فاسق و فاجر ٲسۍ، تِم بنے نیک تہٕ فرما بردار۔ یِم کورٮ۪ن زِندَے دفن کرن وٲلۍ ٲسۍ، ییٚلہِ کوٗر زٮ۪وان ٲس، قرآنِ مجیٖد چھُ کران بیان، مسودًا وهو كظيم۔ تِمن اوس روین پٮ۪ٹھ سیٲہی کھسان، تِمن ٲسۍ روے گژھان کرٛہِنۍ کال۔ تِم ٲسۍ دپان، أمِس ذلت نِش بچنُک چھُ اکُے سامان، یہِ کوٗر کرون زِندَے دفن۔ امہِ پتہٕ ٲسۍ درگور أمِس کورِ کران زِندَے۔ یِم کورٮ۪ن زِندَے دفن کرن وٲلۍ ٲسۍ، تِم بنے سراپا شفقت و محبت۔ یِم محکوٗم ٲسۍ، تِم بنے ملتِ اسلامیٕکۍ حکمران۔ یِم ظٲلِم ٲسۍ، تِم بنے مظلوٗمن ہٕنٛدۍ حمٲیتی تہٕ مددگار۔ یِم جہنمی ٲسۍ اوٚتام، تِم بنے جنتٕکۍ مٲلِک تہٕ وٲرِث۔ یہِ چھِ عظمت تہٕ شان محمد عربی صلی اللہ علیہ وسلم۔ یہِ کریڈٹ چھُ سورُے گژھان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ خالد صٲب ونان، دپان، سلامتس چھُ یُس رحمت بٔنِتھ آمُت جہانس منٛز۔ سلامتس چھُ یُس رحمت بٔنِتھ آمُت جہانس منٛز۔ سلامتس یسُنٛد پیغام لایق پرٛٮ۪تھ جہانس منٛز۔ یُس آز ونہِ، دپہِ محمد عربی صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ چلہِ نہٕ یتھ زمانس اندر، محمد عربی سُنٛد طریٖقہٕ، تِہُنٛد اسوہ چلہِ نہٕ یتھ زمانس اندر، سُہ بوٗزِن کن کھوٗلِتھ۔ سلامتس یسُنٛد پیغام لایق پرٛٮ۪تھ جہانس منٛز۔ مشرقی اکھ بوٚڑ بار مستشرق چھُ، اکھ بوٚڑ بار اورینٹلسٹ چھُ، ییٚمۍ اسلامس پٮ۪ٹھ واریاہ لیوٚکھمُت چھُ۔ أمۍ لیٚچھ محمد عربی سٕنٛز سیرت تہِ صلی اللہ علیہ، تھامس کرلی۔ یہِ چھُ پننہِ کِتابہِ اندر لیکھان، دپان، یہِ چھُ مغربی دُنیاہس آلو دِوان، یہِ چھُ مغربی دُنیاہس آلو دِوان۔ کیٛاہ چھُکھ ونان؟ اے مغربی لوٗکو، اے مغربی لوٗکو، ییٚمِس محمد عربیَس پٮ۪ٹھ تُہۍ انگشت نمٲیی چھِو کران، بہٕ چھُسو تٔمِس متعلق لیکھان۔ The most precious gift that heaven can give to the earth is a man of genius, as we call it. The soul of a man has been sent down from the skies with the God's message. یہِ چھُ پننہِ کِتابہِ منٛز لیکھان، دپان، عظیٖم تحفہٕ رۄبہٕ سٕنٛدِ طرفہٕ یتھ روئے زٔمیٖنس پٮ۪ٹھ سوزنہٕ آو جناب محمد رسول اللہ۔ نبی علیہ الصلوۃ والسلامس کھۄتہٕ عظیٖم تحفہٕ آو نہٕ یتھ روئے زٔمیٖنس کُن سوزنہٕ۔ یہِ چھُ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس تعریٖفس منٛز امہِ کھۄتہٕ تہِ بہتر الفاظ۔ برٹرنڈ رسل یا برٹرنڈ شاہ چھُ پننہِ کِتابہِ منٛز لیکھان، دپان، دُنیاہس چھِ وٕنکیٚس واریاہ مُشکِلات درپیش، یِمن مُشکِلاتن چھُ سولوشن ضروٗرت، حل ضروٗرت۔ یہِ چھُ پننہِ کِتابہِ منٛز لیکھان، دپان، یِمن مُشکِلاتن ہیٚکہِ حل اکوے شخص پیش کٔرِتھ، the Prophet of Islam, Muhammad صلی اللہ علیہ وسلم۔ سُہ چھُ دپان، یِمن مسٲیلن، دُنیہکٮ۪ن مسٲیلن ہیٚکہِ محمد عربی صلی اللہ علیہ وسلم حل پیش کٔرِتھ أکِس چایہِ کپ چنس اندر۔ یعنی نبی علیہ الصلوۃ والسلام کرِ چایہِ کپ نوش، چایہِ کپ نوش کران کران کرِ دُنیہکٮ۪ن مسٲیلن حل پیش محمد عربی صلی اللہ علیہ وسلم۔ یِم آز یہِ ونان کہِ تِہُنٛد اسوہ چلہِ نہٕ، نبی علیہ السلام سُنٛد طریٖقہٕ چلہِ نہٕ آز، یہِ چھُنہٕ اپڈیٹڈ کینٛہہ۔ تِم گژھن بوٗزِتھ، سلامتس یسُنٛد پیغام لایق پرٛٮ۪تھ جہانس منٛز۔ سلامتس یسٕنٛدِ یِنہٕ گوٚو منور چار سو عالم۔ قرآن مجیدن ووٚن، "وداعيا إلى الله بإذنه وسراجا منيرا۔" آفتابس ووٚن قرآن مجیدن سراج، محمد عربیس ووٚن قرآن مجیدن سراجا منیرا۔ رسول کریم صلی اللہ علیہ وسلمس کیازِ آو وننہٕ چمکوُن آفتاب، پرٛزلوُن آفتاب؟ ییٚلہِ روتل چھُ آسان، امہِ پتہٕ چھُ صُبحن آفتاب طلوع گژھان۔ انہِ گٔٹِس منٛز چھِ چیٖزن ہٕنٛز حقیٖقت چھُپان اسہِ سانٮ۪ن چشمن نِش۔ چیٖزن ہٕنٛز حقیٖقت چھِ اوجل گژھان سانٮ۪ن چشمن نِش۔ اسہِ چھِنہٕ چیٖزن ہٕنٛز حقیٖقتٕے ظٲہِر گژھان انہِ گٔٹِس منٛز۔ مگر یام صُبحن آفتاب چھُ طلوع گژھان، یام صُبحن آفتاب چھُ مشرق کِنۍ نیران، چیٖزن ہٕنٛز حقیٖقت چھِ اسہِ پٮ۪ٹھ ظٲہِر گژھان۔ چیٖزن ہٕنٛز حقیٖقت چھِ ظٲہِر گژھان۔ یہِ چیٖز کیٛاہ چھُ؟ ییٚمیُک اصل کیٛاہ چھُ؟ محمد عربیس آو وننہٕ اوے سراجا منیرا۔ یِم چھِ پرٛزلوٕنۍ آفتاب۔ آفتاب نیرنہٕ سۭتۍ چھِ چیٖزن ہٕنٛز حقیٖقت ظٲہِر گژھان۔ رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ نبوتُک آفتاب ییٚلہِ طلوع گوٚو، تمام چیٖزن ہٕنٛز حقیٖقت گٔے اسہِ پٮ۪ٹھ ظٲہِر۔ اسہِ توٚر فکرِ شرک کیٛاہ گوٚو، اسہِ توٚر فکرِ توحید کیٛاہ گوٚو، اسہِ آو سمجھ بدعات کیٛاہ گٔے، خرافات کیٛاہ گٔے، اسہِ آو سمجھ رسم و رواج کیٛاہ گٔے، اسہِ آو سمجھ عمل کتھ چھُ ناو، اسہِ آو سمجھ جنت کیٛاہ گوٚو، اسہِ آو سمجھ جہنم کیٛاہ گوٚو، اسہِ آو سمجھ حلال کیٛاہ گوٚو، اسہِ آو سمجھ حرام کیٛاہ گوٚو۔ تمام چیٖزن ہٕنٛز حقیٖقت گٔے اسہِ پٮ۪ٹھ ظٲہِر، ییٚلہِ آفتابِ نبوت طلوع کوٚر ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اوے ووٚن قرآنِ مجیدن آفتابس سراج، نبی علیہ السلامس ووٚنُن سراجا منیرا۔ سلامتس یسٕنٛدِ یِنہٕ گوٚو منور چار سو عالم۔ سلامات تس یسٕنٛدِ یِنہٕ گٔے مشرف ذریت آدم۔ سلامات تس یسُنٛد نقشِ قدم تفسیر قرآنُک۔ سلامات تس یسُنٛد محبت چھُ زُو تہٕ جان ایمانُک۔ اللہ تعالیٰ عظمت وٲلِس پیغمبر سٕنٛز شان تہٕ عظمت پانے بیان۔ رب فرماوان، "وما ارسلناک الا کافۃ للناس بشیرا ونذیرا۔" اللہ تعالیٰ چھُ رسول کریم صلی اللہ علیہ وسلم سٕنٛز شان کران بیان۔ اسہِ سوٗزوٕ تُہۍ بشارت دِنہٕ وٲلۍ۔ اے محمد صلی اللہ علیہ وسلم، اسہِ کٔرِو تُہۍ مبعوث اکھ بشارت دِنہٕ وٲلۍ، بیٚیہِ کٔرِو مبعوث لوٗکن کھوژناون وٲلۍ۔ بشارت جنتٕچ، کھوژناوٕنۍ لوٗکھ جہنم نِش۔ اسہِ سوٗزوٕ تُہۍ بشیر تہٕ نذیر بنٲیِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ سید الاولین والآخرین جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ، تِہنٛدِ رحمت للعالمین ہٕنٛدۍ فیوض تہٕ برکات اور اَمِکۍ اثرات تہٕ ثمرات تیٖتۍ زیادٕ، یہِ ہیٚکہِ نہٕ انسان الفاظن منٛزٕے بیان کٔرِتھ۔ امام بخاری چھُ کتاب الرقاقس اندر بیان کران، دپان، دۄہا بنیو، ابو ہریرہ رضی اللہ تعالیٰ عنہ درٛاو شاہراہِ عامس۔ یِم درٛاے عام سڑکہِ پٮ۪ٹھ، یپٲرۍ لُکن ہُنٛد پکُن اوس آسان۔ ابو ہریرہ ییٚلہِ شاہراہِ عامس پٮ۪ٹھ درٛاو، شاہراہِ عامس پٮ۪ٹھ نیرنس اوس وجہ۔ وجہ کیٛاہ اوس؟ وجہ اوس، واریاہ دۄہ ہٮ۪تھ اوس ابو ہریرہ رضی اللہ عنہ فاقہٕ۔ أمۍ اوس نہٕ کھیوٚمتُے زٕ ترٛےٚ دۄہ ہٮ۪تھ کینٛہہ۔ گرِ اوس نہٕ میسرٕے کینٛہہ، یہِ تناول کرِ ہا ابو ہریرہ رضی اللہ تعالیٰ۔ ابو ہریرہ درٛاو شاہراہِ عامس اور امہِ پتہٕ چھُ ابو ہریرہ پانے فرمان، دپان، مےٚ چھُ قسم رب العالمین سُنٛد، یس سوا نہٕ کانٛہہ معبود، یس سوا نہٕ کانٛہہ مسجود۔ بہٕ ہسا اوسُس بۄچھِ ہٕنٛدِ شدت کہِ وجہ پنُن کلیج روئے زمینس سۭتۍ چمٹٲوِتھ تھاوان۔ بہٕ اوسُس بۄچھِ ہٕنٛدِ سبب پنُن شکم روئے زمینس سۭتۍ چمٹٲوِتھ تھاوان۔ منٛزٕ اوس مےٚ افاقہٕ میلان تہٕ منٛزٕ ٲس مےٚ بۄچھِ ہٕنٛز شدت ییٖژ غٲلب یِوان، بہٕ اوسُس بۄچھِ ہٕنٛدِ شدت سۭتۍ بے ہوش گژھان۔ ییٖژاہ ٲس بۄچھِ لگان ابو ہریرہ رضی اللہ عنہ۔ بڈگام کِس مسلمانس، شہرِ سرینگر کِس مسلمانس، اسلام آباد کِس مسلمانس باسیو یہِ دیٖن ووت شاید پانے اسہِ تام۔ ییٚمہِ خٲطرٕ پیٚیہِ نہٕ محنت کرٕنۍ اسہِ کِہیٖنۍ۔ أسۍ چھِ موروثی مسلمان، چوٗنٛکہِ مول اوس مسلمان، بٕڈبب اوس مسلمان، بہٕ تہِ زاوُس رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ مسلمان گرس منٛزٕے۔ مےٚ پیٚیہِ نہٕ ییٚمہِ دیٖنہٕ خٲطرٕ، ییٚمہِ اسلام خٲطرٕ کانٛہہ محنت کرٕنۍ کینٛہہ۔ اسہِ چھُ باسان یہِ ووت پانے اسہِ تام یہِ دیٖن۔ اگر اسہِ یہِ دیٖن خوٗنہٕ قطرن مٔلۍ آسہِ ہے، اگر ییٚمہِ دیٖنہٕ باپتھ اسہِ بلال رضی اللہ تعالیٰ عنہ سٕنٛدۍ پٲٹھۍ تَژِ سیٚکہِ پٮ۪ٹھ شۄنٛگُن پیوٚمُت آسہِ ہے، اگر بلال رضی اللہ عنہ سٕنٛدۍ پٲٹھۍ اسہِ سیٖنس پٮ۪ٹھ کٔنۍ تھاونہٕ آمٕژ آسہِ ہے، یا خباب بن ارت رضی اللہ تعالیٰ عنہ سٕنٛدۍ پٲٹھۍ اسہِ تٮ۪نٛگلن پٮ۪ٹھ ساونہٕ آمٕتۍ آسہٕ ہاو، تیٚلہِ آسہِ ہے ییٚمہِ دیٖنٕچ اسہِ قدر۔ اسہِ چھَنہٕ آز ییٚمہِ دیٖنٕچ اَمہِ موٗجوٗب قدر، یہِ دیٖن چھُ اسہِ تام بغیر محنت ووتمُت، بغیر مشقت چھُ یہِ دیٖن اسہِ اللہ تعالیٰ ہن عنایت کوٚرمُت۔ ابو ہریرہ رضی اللہ عنہ چھُ فرماوان، دپان، بۄچھِ ہٕنٛدِ شدت کہِ وجہ اوس مےٚ منٛزٕ بے ہوشی طٲری گژھان، مےٚ ٲسۍ غش یِوان۔ کُنہِ ساتہٕ اوسُس روئے زٔمیٖنَس سۭتۍ شِکم تھاوان چِمٹٲوِتھ، پتہٕ اوسُم تھوڑا افاقہٕ میلان۔ مگر اکھ دۄہ بنیو، مےٚ اوس نہٕ گرس منٛز زٕ ترٛےٚ دۄہ ہٮ۪تھ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ۔ پتہٕ ہسا درٛاوُس بہٕ شاہراہِ عامس پٮ۪ٹھ، بہٕ درٛاوُس وتہِ پٮ۪ٹھ۔ صرف درٛاوُس ییٚمہِ مقصد خٲطرٕ۔ مےٚ دوٚپ، اورٕ گوٚژھ کانٛہہ گُزرُن، ییٚمِس میٲنۍ احوال سمجھ یی ہن، ییٚمِس میٲنۍ کیفیت سمجھ یی ہے، سُہ نی ہے پانس سۭتۍ مےٚ پنُن گرٕ، تمہِ پتہٕ کرِ ہے مہمان نوٲزی۔ مےٚ دی ہے کھٮ۪نہٕ خٲطرٕ کینٛژھا، یہِ بہٕ کھٮ۪مہٕ۔ ابو ہریرہ رضی اللہ عنہ چھُ فرماوان، دپان، بہٕ چھُس سڑکہِ پٮ۪ٹھ بِہِتھ، چھُس پرٛاران کانٛہہ ما گُزرِ یپٲرۍ۔ مےٚ پیٚیہِ دوٗر کُن نظر، اورٕ وُچھُم تشریف انان فاروق اعظم رضی اللہ تعالیٰ عنہ۔ بہٕ گوس خۄش، دل گوٚو مےٚ مسروٗر۔ مےٚ دوٚپ، فاروق اعظم رضی اللہ تعالیٰ عنہس پرٛژھ بہٕ قرآن کریم کِس أکِس آیتس متعلق سوال۔ سوال کرُن اوس بہانَے آسان۔ بہٕ اوسُس دپان، فاروق اعظمس گٔژھ میٲنۍ کیفیت فکرِ ترٕنۍ رضی اللہ تعالیٰ عنہ، یہِ گوٚژھ مےٚ پنُن گرٕ نیُن، مےٚ گوٚژھ مہمان نوٲزی کرُن، مےٚ گژھِ ہے یہِ بۄچھِ دوٗر۔ ابو ہریرہ فرماوان رضی اللہ تعالیٰ، ییٚمہِ دیٖنہٕ خٲطرٕ چھُ صحابو کۭژاہ قربٲنی چھِ دِژمٕژ۔ ابو ہریرہ کران بیان رضی اللہ عنہ، دپان، نزدیٖک ووت مےٚ فاروق اعظم رضی اللہ عنہ، مےٚ کٔر سلام، یِمو دیُت سلام جواب۔ مےٚ پرُژھ قرآن کریم کِس أکِس آیتس متعلق۔ پرٛژھنُک مقصد اوس اصل کہِ یِم گٔژھۍ میٲنۍ کیفیت سمجھٕنۍ۔ مےٚ پرُژھ سوال، فاروق اعظم رضی اللہ تعالیٰ عنہ دیُتُم سوالس جواب۔ ابو ہریرہ فرماوان، مگر میٲنۍ کیفیت تٔر نہٕ فکرِ فاروق اعظم رضی اللہ تعالیٰ عنہس۔ یِمو دیُت سوالس جواب، یِمو ہیوٚت مےٚ رۄخصت تہٕ درٛاے۔ ابو ہریرہ رضی اللہ عنہ فرمان، بہٕ چھُس أتی سڑکہِ پٮ۪ٹھٕے بِہِتھ۔ وۄنۍ چھُس بہٕ سونٛچان، یپٲرۍ کُس گُزرِ، ییٚمِس میٲنۍ أنٛدرِم حالت فکرِ ترِ۔ بہٕ چھُس نظر تھٲوِتھ سڑکہِ کُن، مےٚ وُچھ اورٕ گُزران ابو بکر صدیق رضی اللہ عنہ۔ بہٕ چھُس پرٛاران، مےٚ گوٚو دِل خۄش۔ مےٚ دوٚپ، ابو بکر صدیق رضی اللہ تعالیٰ عنہس تہِ کرٕ بہٕ سوال قرآن کریم کِس أکِس آیتس متعلق۔ یِمن ترِ ضروٗر میٲنۍ کیفیت فکرِ، یِمن ترِ میون حال فکرِ، یِم نِیَن مےٚ پانس سۭتۍ، یِمن باسہِ ابو ہریرہ چھُ بۄچھوت رضی اللہ عنہ، یِم کھیاوَن تہٕ چاوَن مےٚ گرِ کینٛژھا۔ مگر ییٚلہِ ابو بکر صدیق رضی اللہ عنہ برونٛہہ کُن وٲتۍ، ابو ہریرہ رضی اللہ تعالیٰ عنہ کران بیان، دپان، یُتھُے ابو بکر صدیق رضی اللہ تعالیٰ عنہ مےٚ نزدیٖک ووت، مےٚ کوٚر قرآن کریم کِس آیتس متعلق سوال۔ سوال کرُن اوس بہانے، مےٚ دوٚپ، یِم گٔژھۍ مےٚ پانس سۭتۍ پنُن گرٕ نِنۍ۔ مگر یِمو دیُت سوالس جواب، یِمن تٔر نہٕ میٲنۍ حالت فکرِ، یِمن تٔر نہٕ میٲنۍ احوال فکرِ۔ یِمو دیُت سوالس جواب، مےٚ ہیوٚتُکھ رۄخصت تہٕ درٛاے۔ امام بخاری کران بیان رحمۃ اللہ، دپان، ابو ہریرہ رضی اللہ عنہ، وۄنۍ گوٚو مےٚ دِل تھوڑا پریشان۔ فاروق اعظم تہِ درٛاو رضی اللہ عنہ، ابو بکر صدیق تہِ درٛاو رضی اللہ عنہ۔ وۄنۍ کُس سمجھِ میٲنۍ أنٛدرِم حالت؟ کُس سمجھِ میٲنۍ أنٛدرِم احوال؟ کٔمِس ترِ میٲنۍ کیفیت فکرِ یُس مےٚ پانس نِیہِ؟ ابو ہریرہ رضی اللہ تعالیٰ عنہ کران بیان، دپان، مےٚ دِژ سڑکہِ کُن نظر، مےٚ وُچھ اورٕ تشریف اشرف انان محمد رسول اللہ۔ ابو ہریرہ رضی اللہ عنہ فرمان، دپان، مےٚ کوٚر پننِس دِلس منٛز ارادٕ، نبی علیہ السلامن تہِ کرٕ بہٕ أتھۍ قرآن کریم کِس آیتس متعلق۔ ممکن چھُ یِم سمجھن میٲنۍ کیفیت، تِم نِیَن مےٚ پانس سۭتۍ گرٕ۔ ابو ہریرہ کران بیان رضی اللہ عنہ۔ نبی رحمت سٕنٛز عظمت، یِہٕنٛز شان۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، یُتھُے نبی علیہ الصلوۃ والسلام مےٚ نزدیٖک وٲتۍ، مےٚ کٔر سلام عرض، واپس دیُت سلامہِ جواب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ہریرہ دپان، بہٕ کرٕ ہا وۄنۍ سوال قرآن کریم کِس آیتس متعلق۔ یُتھُے مےٚ سوال ہیوٚت کرُن، تبسم کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚر تبسم۔ فرمٲوِم، یا ابا ذر، اے برارِ رچھن والہِ، مےٚ کوٚر عرض، لبیک و سعدیک، تُہُنٛد غلام چھُ حٲضِر یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲوِم، ول مےٚ سۭتۍ، پکھ سا مےٚ سۭتۍ۔ ابو ہریرہ کران بیان، دپان، برونٛہہ برونٛہہ چھُ پکان محمد عربی صلی اللہ علیہ وسلم، پتہٕ پتہٕ چھُ پکان ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان، أسۍ وٲتۍ گرٕ، حجرہ مبارکس منٛز ژاے، مےٚ تہِ دِتُکھ اجازت، ژٕ تہِ اژ۔ بہٕ تہِ ژاوُس۔ ییٚلہِ اندر ژایہِ، گرٕ واجِنۍ آیہِ، أمۍ کوٚر دۄدٕ گِلاس پیش محمد رسول اللہ صلی اللہ علیہ وسلمن۔ أمِس کوٚرُکھ گرٕ واجنہِ سوال، من أين هذا اللبن؟ وَن سا، یہِ دۄدٕ گِلاس کتہِ آو؟ آز چھُنہٕ گرٕ خاندار پرٛژھُن گوارا کران پننٮ۪ن گرِکٮ۪ن۔ کورِ چھُ کالہٕ اکھ سوٗٹ، صُبحن بیٛاکھ سوٗٹ۔ زنہِ چھُ کالہٕ اکھ فون، صُبحن بیٛاکھ فون۔ بچہٕ چھُ صُبحن نیران، شام چھُ یِوان یہِ انہِ گٹہِ پنُن گرٕ واپس۔ بچہٕ چھُ کالہٕ تھاوان اکھ فون، صُبحن اکھ فون، کالہٕ اکھ ڈرٛس، صُبحن اکھ ڈرٛس، کالہٕ اکھ گٲڑۍ، صُبحن بیٛاکھ گٲڑۍ۔ مول دپان، مےٚ چھُ بچہٕ چالاک، مےٚ چھُ عیال چالاک، میٲنۍ زٔنۍ چھِ چالاک، میٲنۍ کوٗر چھِ چالاک۔ ییٚتہِ چھُ کٔشیٖرِ ہُنٛد حال یہِ، مرد چھُ زَنہِ سوزان وۄنۍ کپر میٖٹر اننہٕ خٲطرٕ تہِ۔ کپر گز چھُ انُن، یہِ چھُ دپان، میانہِ زنہِ تگہِ سودا کرُن، أمِس کوٹھس چھُنہٕ سودا تگان کرُن۔ چایہِ پاو اننہٕ خٲطرٕ تہِ چھِ أمۍ بازرٕچ زیٖنت پنٕنۍ کوٗر بنٲومٕژ۔ أمِس چھُ معموٗلی شمپوٗ پوٗرۍ بازرٕ انٕنۍ، یہِ شمپوٗ پوٗرۍ تہِ چھُ یہِ کورِ ہتی انناوان۔ دپان، میانہِ کورِ چھُ سودا تگان کرُن، أمِس چھُ مارکیٹُک احوال پتہ۔ یہِ بے غٲرت تہٕ بے ضمیٖر چھُنہٕ مارکیٹ پانہٕ زانان۔ اصل چھُ یہِ کہالتن کھیوٚمُت، اصل چھُ یہِ سستی کھیوٚمُت۔ أمِس چھُ ضمیٖر ختم گوٚمُت، یہِ چھُ بے ضمیٖر مرد، أمِس چھِ غٲرت ختم گٔمٕژ۔ غٲرت ناوُک کانٛہہ چیٖزٕے چھُنہٕ أمِس اندر باقٕے۔ یہِ چھُ بچی ہتہِ سگریٹ تہِ انناوان۔ انا للہ و انا الیہ راجعون۔ ییٚتہِ چھُ مرد تموکھ انناوان کورٮ۪ن ہتہِ، سگریٹ انناوان بچن ہتہِ۔ پتہٕ چھُس آسان پرٛژھِ منٛز سگریٹ، پتہٕ چھُ نیٚچوِس ونان، "گوٚبرٕ، سگریٹ پزن نہٕ چیٚنۍ"، پانہٕ چھُ آسان دٕہ ترٛاوان۔ تموکھ چٮ۪ن وول چھُ آسان، أمِس چھُ ٲسس منٛزٕے آسان جِجیٖرِ ہُنٛد نٔلچہِ۔ نیٚچوِس کران نصیحت، "گوٚبرا، از چھُ ڈرگ ایڈکشن عام، ژےٚ پزی نہٕ ڈرگس کُن گژھُن۔" أسۍ ہٮ۪کو تیٚلہِ معاشرس پننِس اصلاح کٔرِتھ، گۄڈٕ گژھِ پننِس پانس أکِس انسانس اصلاح۔ محمد عربیو یُس معاشرٕ دیُت تشکیل، محمد عربیو یۄس سوسایٹی تشکیل دِژ صلی اللہ علیہ، اکھ واقعہ۔ رسول کریم علیہ السلام چھِ پکان ریگستان منٛز، اوٗنٹس پٮ۪ٹھ چھِ سوار، عربٕچ گرمی، پٮ۪ٹھ ریگستانٕچ شدت۔ رسول کریم علیہ السلام وٕچھ خاتوٗن اکھ تہِ پکان۔ پنٕنۍ سوٲرۍ نِیَکھ نزدیٖک، اما خاتوٗن وٕچھِکھ یہِ حضرت اسماء رضی اللہ تعالیٰ، ابو بکر صدیق رضی اللہ عنہ سٕنٛز کوٗر، عائشہ رضی اللہ عنہ سٕنٛز بیٚنہِ۔ زٕ بیٚنہِ ہٮ۪کہوکھ نہٕ بیک وقت نکاحس منٛز جمع کٔرِتھ، یہِ چھُ حرام۔ نبی کریم علیہ السلامن ٲس یِہٕنٛز اکھ بیٚنہِ آلریڈی نکاحس منٛز، اُمتٕچ موج ام المؤمنین عائشہ صدیقہ رضی اللہ عنہا۔ گوٚو اسماء ٲس امہِ اعتبار محرم تہِ۔ فرموس، اسماء، وٕنکیٚس چھُ زیادٕ گرم، وٕنکیٚس چھُ تٔپِش گرمٕچ۔ وَلہٕ سا گژھ مےٚ سۭتۍ اوٗنٹس پٮ۪ٹھ سوار، ژٕ چھکھ تھٔچمٕژ، عٲرق چھُے وسان۔ وَلہٕ سا بہٕ ترٛاوَتھ پننِس ٹھِکانس۔ اسماء حض چھُ ونان ابو بکر صدیق رضی اللہ عنہ سٕنٛدِ کورِ چھُ ونان محمد رسول اللہ صلی اللہ علیہ وسلم، گژھ سا گوٚبرا مےٚ سۭتۍ سوار، بہٕ ہسا ترٛاوَتھ ٹھِکانس۔ اسماء چھِ واپس ونان، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُنہ خاندار غٲرت مند، مےٚ چھُ باغٲرت تہٕ باضمیٖر پنُن خاندار۔ اگر بہٕ تۄہہِ سۭتۍ سوار گٔیَس، مُمکِن چھُ مےٚ زن کوٚر پنٕنۍ خاندارن سوال، ژٕ کیازِ گٔیَکھ سوار؟ بہٕ کیٛاہ جواب دِمہٕ پننِس خاندارس یا رسول اللہ؟ بہٕ نہ حض ہٮ۪کَے نہٕ ژےٚ سۭتۍ اوٗنٹس پٮ۪ٹھ سوار گٔژھِتھ۔ یہِ چھُ چیلنج میٲنِس خاندار سٕنٛدِس غٲرتس۔ بہٕ نہ حض ہٮ۪کَے نہٕ سوار گٔژھِتھ۔ ژےٚ چھے تمٲکۍ پاو آسان انٕنۍ، تمٲکۍ فُٹٕج آسان انٕنۍ، کوٗر چھِ ہن سوزان تمٲکۍ فُٹٕج اننہٕ خٲطرٕ۔ سگریٹ چھُکھ بچس سۭتۍ انناوان۔ ژٕ کیٛاہ تربیت کرکھ عوالس؟ عیالس کیٛاہ تربیت کرکھ؟ کورِ کیٛاہ تربیت کرکھ؟ رسول کریم علیہ السلامس دیُت گرٕ واجنہِ دۄدٕ گِلاس۔ من این هذا اللبن؟ فرمٲیِس، یہِ دۄدٕ گِلاس کتہِ سا اوٚنُتھ؟ اُمتٕچ موج لٔج عرض کرنہِ، دوٚپُن، یہِ حض چھُ أکۍ انصار صحابین چٲنِس خدمتس منٛز سوٗزمُت، یا رسول اللہ۔ یہِ حض چھُ تحفہٕ تٔمۍ سوٗزمُت، ہدیہ سوٗزمُت دۄدٕ گِلاس۔ ابو ہریرہ رضی اللہ عنہ فرماوان، دوٚپُن، مےٚ کوٚرُکھ عرض، یا ابا ہر، ہے برٛارِ رچھن والہِ، مےٚ کوٚر عرض، لبیک و سعدیک، بہٕ حض چھُس حٲضِر۔ فرمٲیِم، گژھ پنُن بٲے اَنُکھ بُلٲوِتھ۔ ابو ہریرہ دپان، ییٚلہِ مےٚ آلو کوٚرُکھ، مےٚ گٔیاو گۄڈٕ دِل خۄش۔ مےٚ دوٚپ، یہِ سورُے دۄدٕ گِلاس دِیَن مےٚ محمد رسول اللہ، بہٕ ژٔلراو پنٕنۍ بۄچھِ أمِس۔ مگر مےٚ ووٚنُکھ، گژھ پنٕنۍ بٲے اَنُکھ بُلٲوِتھ، اہلِ صفہ اَنُکھ بُلٲوِتھ، یِم تعدادس منٛز 72 یا 73 ٲسۍ۔ فرمٲیِم، گژھ تِم تہِ اَنُکھ بُلٲوِتھ۔ دپان ابو ہریرہ، یہِ چھُ سُہ وٲحد موقعہٕ ییٚلہِ نہٕ مےٚ دِل اوس یژھان اہلِ صفہ بُلٲوِتھ اَنُن، کیازِ بہٕ اوسُس واریاہن دۄہن ہُنٛد فاقے۔ بیٚیہِ اوس گِلاسس منٛز دۄد، أکِس بانس منٛز دۄد۔ اگر بہٕ یہِ سٲرٕے دۄدٕ ہن تہِ چمہٕ ہا، یہِ ٲس نہٕ تیٖژ مقدارس منٛز کینٛہہ کہِ امہِ سۭتۍ کیٛاہ ژلہِ ہے میٲنۍ بۄچھِ۔ وۄنۍ ییٚلہِ بہٕ اہلِ صفہ تہِ بُلٲوِتھ انکھ 72 نفر یا 73 نفر، اتہِ کیٛاہ ژلہِ تہٕ بہٕ کیٛاہ چمہٕ تہٕ بۄچھِ کمہِ سۭتۍ ژلراو؟ دپان ابو ہریرہ، دل اوسُم نہٕ اتھ موقعس پٮ۪ٹھ یژھان بہٕ کرٕ ہا اہلِ صفہ نام، مگر حکم اوس پننِس زِٹھۍ سُنٛد، پننِس قائد سُنٛد، حضرت محمد عربی صلی اللہ علیہ وسلم۔ مےٚ پیٚیہِ حکمٕچ تعمیل کرٕنۍ۔ بہٕ گوس، میٲنۍ اہلِ صفہ سٲری بُلٲوِتھ۔ یِمو بنوو حصار اکھ، دٲیرٕ اکھ۔ نبی علیہ السلام کوٚر مےٚ بیٚیہِ آلو، یا ابا ہر، اے برارِ رچھن والہِ۔ مےٚ کوٚر بیٚیہِ عرض، لبیک و سعدیک۔ تُہُنٛد غلام چھُ حٲضِر یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمایم، ابو ہریرہ، رٹ سا یہِ دۄدٕ گِلاس۔ دپان ابو ہریرہ، بہٕ گوس خۄش۔ مےٚ دوٚپ، اگر مےٚ دِتُکھ گۄڈٕ، بہٕ چٮ۪مہٕ سٲرٕے ہن پانسٕے، بہٕ ژٔلراو بۄچھِ۔ مگر مےٚ ووٚنُکھ، گژھ پننٮ۪ن باین دِ گۄڈٕ یہِ دۄد، یِمن کُن پِلناو یہِ دۄد۔ دپان ابو ہریرہ، یہِ اوس دوٚیِم موقعہٕ، ییٚلہِ مےٚ دِل اوس یژھان یہِ دۄد چٮ۪مہٕ ہا بہٕ سورُے پانس، مگر حکم کوٚرُم رسول اکرم صلی اللہ علیہ وسلم۔ فرمٲوِن، یہِ دِ پننٮ۪ن باین۔ یِہوٚے گژھِ زِٹھۍ سُنٛد مانُن تہٕ زانُن آسُن۔ یِہوٚے چھُ جمٲعتی ڈسپلن۔ کُنہِ ساتہٕ چھُ زِٹھۍ سٕنٛدِس وننس پٮ۪ٹھ أکِس انسانس دِلس تکلیف واتان، أمِس چھُ دِل آزٲری گژھان، أمِس چھُ بظٲہِر باسان یہِ بہٕ ونہٕ تی چھُ ٹھیٖک، مگر خٲر چھُ تٔتھۍ منٛز یہِ زیُٹھ ونہِ۔ تٔتھۍ منٛز چھِ خٲر خٲہی آسان۔ یہِ چھُ جمٲعتی ڈسپلن، یہِ چھُ جمٲعتی نظم اَسہِ ہیٚچھناوان۔ ابو ہریرہ رضی اللہ عنہ دپان، مےٚ آو حکم، ژٕ دِ باین کُن یہِ دۄدٕ گِلاس، یِم چیٚوَن گۄڈٕ دۄد۔ ابو ہریرہ رضی اللہ عنہ فرماوان، مےٚ اوس حکم، مےٚ تُل پِلنووُم أکِس کُن، أمۍ چیوٚو دۄد، یہِ گوٚو سیر۔ أمۍ پِلنوو بیٚیِس کُن، أمۍ تہِ چیوٚو دۄد اَمہِ بانہٕ منٛز، یہِ تہِ گوٚو سیر۔ أمۍ پِلنوو بیٚیِس کُن، أمۍ تہِ چیوٚو دۄد، یہِ تہِ گوٚو سیر۔ چٮ۪وان چٮ۪وان چھِ سٲری افراد اَمے بانہٕ منٛز دۄد۔ سٲری گٔے دۄد چٮ۪تھ سیر۔ ابو ہریرہ رضی اللہ عنہ فرماوان، ٲخٕر کار روٚٹ مےٚ یہِ گِلاس اَتھس۔ مےٚ ہیوٚت نبی علیہ السلامس دیُن۔ تِمو ووٚنُم، یا ابا ہر، اے برہڑِ رچھن والہِ، چےٚ سا گۄڈٕ پانس۔ زِٹھِس تہِ گژھِ پننٮ۪ن سبآرڈِنیٹن ہٕنٛز گژھِ زِٹھِس یِہوٚے شفقت آسٕنۍ۔ فرمٲوِم، ابو ہریرہ، چےٚ گۄڈٕ پانس۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ کران بیان، دپان، مےٚ چیوٚو دۄد، مےٚ فرمووُکھ، ژٕ چےٚ مزید، ژےٚ چھے بۄچھِ۔ مےٚ چیوٚو مزید، مےٚ فرمووُکھ، ابو ہریرہ، مزید چےٚ، ژےٚ چھے بۄچھِ۔ مےٚ چیوٚو مزید، امہِ پتہٕ ییٚلہِ بیٚیہِ فرمووُکھ مزید چےٚ، مےٚ کوٚر عرض، مےٚ نہ حظ چھُنہٕ طاقت وۄنۍ دۄد چٮ۪نس سُم، مےٚ درٛاو نمو کِنۍ تہِ دۄد یا رسول اللہ، بہٕ نہ حظ ہٮ۪کہٕ وۄنۍ مزید چٮ۪تھ۔ امہِ پتہٕ پِلنوو مےٚ یہِ بانہٕ رسول کریم صلی اللہ علیہ وسلم۔ ٲخٕر کار چیوٚو امہِ بانہٕ منٛز دۄد حضرت محمد عربی صلی اللہ علیہ وسلم۔ دۄد چٮ۪تھ گٔے سیر رسول کریم علیہ السلام۔ تِہنٛدِ رحمت للعالمین ہٕنٛدۍ فیوض تہٕ برکات، امِکۍ ثمرات، امِکۍ اثرات بیان ہٮ۪کو نہٕ کٔرِتھ۔ رۄب چھُ أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس پیغمبر سٕنٛز عظمت کران بیان۔ ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك۔ اے محمد صلی اللہ علیہ وسلم، تُہنٛز ذکر کٔر اللہ تعالیٰ ہن بُلند، تُہنٛز شان کٔر اللہ تعالیٰ ہن بُلند۔ ییٚتٮ۪ن وۄنۍ روئے زمینس منٛز پرنہٕ یی لا الہ الا اللہ، تتٮ۪ن یی پرنہٕ محمد رسول اللہ۔ ییٚتٮ۪ن توحیدُک آلو گژھِ روئے زمینس پٮ۪ٹھ، تتٮ۪ن گژھِ تُہنٛدِ رسالتُک تہِ آلو۔ ییٚتٮ۪ن پرنہٕ یی روئے زمینس اندر اشہد ان لا الہ الا اللہ، تتٮ۪ن حض یی روئے زمینس پٮ۪ٹھ پرنہٕ اشہد ان محمد رسول اللہ۔ اللہ تعالیٰ أمِس پیغمبر سٕنٛز تعریف پانے کران۔ رۄب فرماوان، فكيف إذا جئنا من كل أمة بشهيد وجئنا بك على هؤلاء شهيدا۔ تمہِ وقتہٕ کیٛاہ حال آسہِ؟ رۄب چھُ قیامتُک منظر کھینچان۔ تمہِ وقتہٕ کیٛاہ حال آسہِ ییٚلہِ سٲری لُکھ یِن جمع کرنہٕ، پتہٕ یی پرٛٮ۪تھ اُمت منٛز اکھ اکھ گواہ کھڑا، اور تِمن تمام گواہن پٮ۪ٹھ یِیِو تُہۍ گواہ بنٲیِتھ کھڑا کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو عظمت تہٕ شان کیٛاہ چھُ رسول کریم علیہ السلام۔ پرٛٮ۪تھ اُمت منٛز یی اکھ اکھ گواہ کھڑا کرنہٕ، اور تمام گواہن پٮ۪ٹھ یی تنہا گواہ کھڑا کرنہٕ محمد عربی صلی اللہ علیہ وسلم۔ شان أمِس عظیم پیغمبر۔ واریاہن لوٗکن چھُ کنفیوجن، یا تِہنٛدِس ذہنس منٛز چھُ یہِ کنفیوجن پٲدٕ کرنہٕ یِوان۔ تِمن چھُ وننہٕ یِوان، اہل الحدیث کتہِ چھِ کران شان تہٕ عظمت رسول کریم سٕنٛز بیان صلی اللہ علیہ؟ أسۍ چھِ نبی علیہ الصلوۃ والسلام سٕنٛز شان تہٕ عظمت تِتھے پٲٹھۍ بیان کران، یِتھ پٲٹھۍ اللہ تعالیٰ ہن بیان کٔر۔ شان تہٕ عظمت بیان کرنس منٛز چھِنہٕ أسۍ تفریق کران پیغمبرن درمیان، سُہ تفریٖق چھِنہٕ کران کینٛہہ ییٚمہِ سۭتۍ اللہ بچٲوِن أکِس پیغمبر سٕنٛز شان گٹہِ، بیٚیِس پیغمبر سٕنٛز شان ظٲہِر گژھِ۔ أسۍ چھِ پیغمبر سٕنٛز شان تِتھے پٲٹھۍ بیان کران اعتدال سان، یِتھ پٲٹھۍ تِہنٛز شان اعتدال سان قرآنِ مجیدن بیان کٔر۔ رب چھُ أمِس عظمت وٲلۍ سٕنٛز عظمت پانے کران بیان۔ أمِس شانہٕ بٔڑِس پیغمبر سٕنٛز شان رب کران پانے بیان۔ رب فرماوان دپان، ییٚلہِ قیامت بپا گژھِ، میون جلال آسہِ عروجس پٮ۪ٹھ۔ تۄہہِ چھُو بوٗزمُت پننٮ۪ن علماہن نِش، خطباہن نِش، اللہ تعالیٰ سُنٛد جلال آسہِ یتھ حدس تام عروجس پٮ۪ٹھ، پیغمبر تہِ آسن ونان نفسی، نفسی۔ ابراہیم علیہ الصلوۃ والسلام سُہ عظیم پیغمبر آسہِ ونان، ملتُک باب صٲب آسہِ ونان، ربا، از چھُے نہٕ ابراہیم علیہ السلام پننِس مٲلۍ آزر سُنٛد سوال کران، از چھُسے نہٕ پننِس بابہٕ صٲبُن سوال کران، اے ربا، از چھُے پننِس ذاتس متعلق سوال کران ابراہیم علیہ السلام۔ نوح علیہ السلام سُہ عظیم پیغمبر آسہِ ونان، اے میانہِ ربا، از چھُسے نہٕ پننِس زوجس متعلق سوال کران، نہ چھُسے پننِس لڑکس متعلق سوال کران، از چھُے نوح علیہ السلام پننِس ذاتس تہٕ پننِس نفسس متعلق کران سوال۔ یہِ آسہِ قیامتُک منظر۔ پیغمبر آسن ونان نفسی، نفسی۔ پانو کیٛاہ کرکھ روزِ محشرس، خاصن تہٕ عامن آسہِ تلواس۔ یہِ ونان شیخ نور الدین رحمت اللہ۔ پانو کیٛاہ کرکھ روزِ محشرس، خاصن تہٕ عامن آسہِ تلواس۔ پانو کیٛاہ کرکھ تتھ گٹہٕ کارس، نبی تہٕ مرسل ییٚتہِ کھٮ۪ن تراس۔ وٕچھِو کِتھ پٲٹھۍ چھُ اَسہِ سیٖریَس اندازس منٛز سمجھاوان شیخ نور الدین رحمت اللہ۔ شیخ نور الدین سٕنٛز تعلیٖم رٔٹٕے نہٕ اَسہِ زانٛہہ، تِہُنٛد پیغام سمجھُے نہٕ اَسہِ زانٛہہ، تِہنٛز تعلیٖم تٔر نہٕ فِکرے اَسہِ زانٛہہ۔ اَسہِ یہِ تِہُنٛد روٚٹ تہِ ووٚنُے نہٕ تِمو رٔٹِو، یہِ تِمو رٹنہٕ خٲطرٕ دیُت تہِ روٚٹُے نہٕ ییٚمۍ قومن زانٛہہ۔ یہِ چھُ شیخ سمجھاوان اَسہِ کٲشِر پٲٹھۍ، آسان زبٲنۍ منٛز سمجھاوان تۄہہِ تہٕ مےٚ۔ خاصن تہٕ عامن آسہِ تلواس۔ خاص دٔپِتھ گٔے پیغمبرانِ عظام علیہم الصلوۃ والسلام۔ رب سُنٛد جلال آسہِ عروجس پٮ۪ٹھ۔ آفتاب ای کٔژتام میٖل، کٔژتام میٖل ای آفتاب چانہِ کلہٕ پٮ۪ٹھ یا میانہِ کلہٕ پٮ۪ٹھ ہیوٚر کُن کھڑا کرنہٕ۔ سانیو کلو ہیوٚر کُن ای آفتاب کٔژتام میٖل کھڑا کرنہٕ۔ رسول کریم علیہ السلامو فرمو، حالت آسہِ یہِ، کینٛہہ صاحب پھٹن عٲرقس تام گۄڈن اندر، کینٛہہ صاحب پھٹن کۄٹھٮ۪ن تام عٲرقس اندر، کینٛہہ صاحب پھٹن تنٮ۪ن تام عٲرقس اندر، کینٛہہ پھٹن سیٖنس تام عٲرقس اندر، کینٛہہ گردنٮ۪ن تام عٲرقس اندر، کینٛہہ آسہِ گۄنہن ہٕنٛدِ سبب عٲرقن نال وولمُت، تِمن آسہِ کلہٕ پیٚٹھۍ کٔڑمٕژ عٲرقن ژھٹھ۔ اللہ تعالیٰ دِیِن تمہِ نِش اَسہِ نجات۔ اکھ بچہِ ییٚمِس جنتس منٛز گژھنہٕ خٲطرٕ اکھ عمل پرا آسہِ، پتہٕ گژھِ پننہِ ماجہِ یہِ عمل ژھانڈنہٕ خٲطرٕ۔ موج دپٮ۪س، "ول مےٚ نزدیٖک، بہٕ تھاوتھ پننٮ۪ن کھۄرن تل، دو مےٚ ییٚمہِ عٲرقہٕ نِش میلہِ نجات۔" نہ دی مول یہِ عمل، نہ دی موج یہِ عمل، کانٛہہ پلزِ نہٕ کٲنٛسہِ، کانٛہہ پلزِ نہٕ کٲنٛسہِ یِمن یہِ حظ محشر کٮ۪ن یِمن ایامن اندر۔ فضل آسہِ رۄبہٕ سُنٛد، ییٚمِس پٮ۪ٹھ سُہ شٲمِلِ حال یژھِ تھاوُن، تٔمِس پٮ۪ٹھ تھایہِ شٲمِلِ حال۔ رۄب تھٲیِن تَتھ موقعس پٮ۪ٹھ اَسہِ پٮ۪ٹھ پَنُن فضل شٲمِلِ حال۔ آمین یا رب العالمین۔ قیامتس اندر آسہِ رۄب سُنٛد جلال پننِس عروجس پٮ۪ٹھ۔ انبیاء کرام علیہم الصلوۃ والسلام تہِ آسن نفسی نفسی کران۔ یِہوٚے آسہِ سُہ موقعہٕ ییٚلہِ عظمت وٲلِس پیغمبر تہٕ أمِس شانہٕ بٔڑِس پیغمبرس اللہ تعالیٰ پننہِ فضل و کرمہٕ سۭتۍ مقامِ محمودس پٮ۪ٹھ کھڑا کرِ۔ عسى أن يبعثك ربك مقاما محمودا۔ یِہوٚے آسہِ سُہ موقعہٕ۔ ییٚمہِ ساتہٕ مقامِ محمودس پٮ۪ٹھ کھڑا کرِ أمِس عظمت وٲلِس پیغمبرس ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ رسول کریم علیہ الصلوۃ والسلامس یی أتھۍ موقعس پٮ۪ٹھ شفاعت تہِ عطا، ییٚمِکۍ أسۍ قٲیِل چھِ انشاءاللہ۔ رۄب سٕنٛدِ فضلہٕ سۭتۍ ییٚمہِ شفاعتٕکۍ أسۍ قٲیِل چھِ، یُس شفاعت أسۍ مانان چھِ۔ مگر اتھ شفاعتس آسہِ شرط، شرط آسہِ ییٚمۍ دِلہٕ سان دُنیاہس منٛز پوٚرمُت آسہِ، ییٚمۍ خٲلص دِلہٕ سان دُنیاہس منٛز پوٚرمُت آسہِ لا الہ۔ اسعد الناس بشفاعتی یوم القیامہ من قال لا الہ الا اللہ خالصا من قلبہ او نفسہ۔ أمۍ سٕنٛدِ خٲطرٕ آسہِ یہِ شفاعت۔ بیٚیہِ آسہِ شفاعت تٔمۍ سٕنٛدِ خٲطرٕ، ییٚمۍ سٕنٛدِ خٲطرٕ اجازت بخشہِ ذات ذوالجلال حضرت۔ من ذا الذی یشفع عندہ الا باذنہ۔ یہِ شفاعت آسہِ نہٕ رۄب سٕنٛدِ اذنہٕ نٮ۪بر، اتھ منٛز تہِ آسہِ اذن اللہ تعالیٰ سُنٛد۔ ییٚمِس متعلق اللہ تعالیٰ اجازت دی، تٔمِس کرِ شفاعت محمد رسول اللہ۔ أمِس شانہٕ بٔڑِس پیغمبرس کرِ اللہ تعالیٰ قیامت کِس موقعس پٮ۪ٹھ، ییٚمہِ ساتہٕ اللہ تعالیٰ سُنٛد جلال پننِس عروجس پٮ۪ٹھ آسہِ، پیغمبر آسن نفسی نفسی ونان، مقام محمودس پٮ۪ٹھ کرِ کھڑا اللہ تعالیٰ یِمن۔ محمد عربی سٕنٛز شان صلی اللہ علیہ، انا اعطیناک الکوثر۔ ییٚمہِ ساتہٕ لُکھ آسن العطش العطش کران تریشہِ باپتھ، أمِس شانہٕ بٔڑِس پیغمبرس یی تَمہِ ساتہٕ کوثر عطا کرنہٕ، یتھ متعلق پانے فرمووُکھ۔ فرمووُکھ، امِچ تریش آسہِ واریاہ زیادٕ میٖٹھ، امِچ تریش آسہِ دۄدٕ کھۄتہٕ زیادٕ سفید، ماچھِ کھۄتہٕ زیادٕ میٖٹھ، شِنہٕ کھۄتہٕ زیادٕ ٹھنڈ۔ یُس امہِ منٛز اکھ دام چیٚیہِ، سُہ کرِ نہٕ محشر کِس میدانس منٛز تہِ تریش محسوٗس۔ رۄبا تھاو تہٕ اسہِ سارنٕے تِمن اندر، یِمن پننہِ دستِ مبارک حوض کوثر چاوٮ۪ن محمد رسول اللہ۔ صحیح مسلمس منٛز چھِ روایت، سہل بن سعد رضی اللہ عنہ چھِ فرماوان، نبی علیہ الصلوۃ والسلام کوٚر بیان، بہٕ ہسا آسہٕ حوض کوثرس پٮ۪ٹھ پراران، میٲنۍ اُمت ییٚلہِ تَمہِ ساتہٕ گُزرِ یپٲرۍ، ییٚمہِ ساتہٕ میٲنۍ اُمت حوض کوثر کِنۍ گُزرِ، تِمن چاوِ جامِ کوثر پننہِ دستِ مبارک محمد رسول اللہ صلی اللہ۔ انی فرطتکم علی الحوض، بہٕ آسو حوضس پٮ۪ٹھ پراران، حوض کوثرس پٮ۪ٹھ۔ پتہٕ یی اکھ اکھ جماعت میانہِ اُمت اندر، تِمن چاوِ حوض کوثر منٛز تریش محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور نبی علیہ السلام، یہِ چھُ طویل حدیث، بہٕ چھُس اختصاراً ونان۔ فرمووُکھ، پتہٕ یی اکھ جماعت، یِم چیٚیَن میانہِ دستِ مبارک تریش۔ پتہٕ یی بیاکھ جماعت، یِمن تہِ چاوِ پننہِ دستِ مبارک تریش۔ پتہٕ یی اکھ جماعت، نبی علیہ الصلوۃ والسلام فرمووُکھ، یِم پرزناوکھ بہٕ، یِم تہِ آسن میانہِ اُمت اندر میٲنۍ اُمتی۔ یِمن پرزناوِ رسول اکرم صلی اللہ علیہ وسلم۔ یِم پرزناوکھ بہٕ۔ یُتھُے یِم نزدیٖک واتن، یِمن تہٕ مےٚ درمیان یی پردٕ حٲیِل کرنہٕ، یِمن تہٕ مےٚ درمیان یی پردٕ تراونہٕ۔ بہٕ کرٕ فرشتن سوال، فرشتو، یِم چھِ میانہِ اُمت اندر میٲنۍ اُمتی۔ یِمن دِیِو مےٚ نزدیٖک یِنہٕ، یِمن چاوِ جامِ کوثر محمد رسول اللہ صلی اللہ علیہ وسلم۔ انا اعطیناک الکوثر، أسۍ حض کرو تۄہہِ کوثر عطا۔ یِمن چاوِ جامِ کوثر محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن دِیِو مےٚ نزدیٖک یِنہٕ۔ روایتن منٛز چھُ، فرشتہٕ کرن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ نہ حض چھُنہٕ معلوم یِمو کیٛاہ کوٚر تُہنٛدِس دیٖنس سۭتۍ تُہنٛدِ دُنیا منٛز نیرنہٕ پتہٕ، یِمو حض بِگوڑُے سُہ دیٖن۔ یُس دیٖن تُہۍ مُکمل کٔرِتھ ٲسوٕ گٔمٕتۍ، یِمو بِگوڑ سُہ دیٖن۔ تَمہِ دیٖنٕچ اصل شکل بِگٲڑ بدعاتو سۭتۍ، خرافاتو سۭتۍ، رسمو رواجو سۭتۍ۔ یِمو حض بِگوڑ سُہ دیٖن یُس تُہۍ یِمن حوالہٕ کٔرِتھ ٲسوٕ گٔمٕتۍ۔ امہِ پتہٕ گژھِ ناراض اتھ جمٲژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی کریم صلی اللہ علیہ وسلم چھِ أتھۍ حدیثس منٛز فرماوان، یتھ جمٲژ یی وننہٕ، سحقاً سحقاً لمن غیر بعدی۔ تُہۍ گٔژھِو دوٗر اسہِ نِش، تُہۍ ژٔلِو دوٗر اسہِ نِش۔ تُہۍ چھِو دکہٕ دِوان یتھ موقعس پٮ۪ٹھ محمد رسول اللہ، ییٚمِس قیامت کہِ دۄہ نبی علیہ السلام، شافیع محشر، ساقی کوثر، ییٚمِس قیامت کہِ دۄہ دکہٕ دی، تٔمِس کیٛاہ بنہِ؟ یِمن دی دکہٕ رسول کریم صلی اللہ علیہ وسلم۔ اوے چھِ بدعتس ییٖژ زیادٕ مخالفت۔ اوے چھِ أسۍ ونان بدعت ترٲوِتھ رٔٹۍتو سنت۔ یُس یہِ بدعت کرن وول چھُ آسان، بظٲہِر چھُ أمِس باسان بہٕ چھُس عمل کران، مگر ییٚلہِ قیامت بپا گژھِ، ہباء منثورا، یعنی أمۍ سٕنٛزِ اتھ سٲرسٕے عملہِ بنایہِ وُڑوٕنۍ گرد ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ عملہِ ہٕنٛدِ قبولیت چھِ زٕ شرط۔ نمبر 1، الاخلاص المتابعہ، یعنی عملہِ منٛز گژھِ اخلاص آسُن، یہِ عمل گژھِ خٲلص اللہ تعالیٰ سٕنٛدِ رضا باپتھ آسٕنۍ۔ بیٚیہِ گژھِ اتھ عملہِ منٛز متابعت آسٕنۍ، یعنی اتھ منٛز گژھِ طریٖقہٕ آسُن سُے، یِتھ پٲٹھۍ یہِ عمل ہٲو محمد رسول اللہ، تیٚلے چھُ یہِ عمل رۄب سٕنٛدِس دربارس منٛز قبوٗل۔ نتہٕ اگر ژےٚ عمل کٔرٕتھ، اخلاص تہِ اوسُے، مگر طریٖقہٕ اوسُے نہٕ سُہ کینٛہہ یُس رسول کریم علیہ السلام امہِ عملہِ خٲطرٕ ہوو، یہِ عمل چھِ ضایع۔ تیٚلہِ گژھی ہباء منثورا اتھ عملہِ، وُڑوٕنۍ گرد بنایی یتھ عملہِ حضرت اللہ جل شانہ جل ذکرہ۔ نبی علیہ السلام ونن اتھ جماعت، سحقاً سحقاً لمن غیر بعدی۔ تُہۍ گٔژھِو دوٗر اسہِ نِش، تُہۍ گٔژھِو دوٗر اسہِ نِش۔ تۄہہِ چھو سانہِ دیٖنٕچ شکل بِگٲڑمٕژ بدعاتو سۭتۍ، خرافاتو سۭتۍ، رسم و رواجو سۭتۍ، پننہِ تہذیٖب سۭتۍ، پننہِ کلچر سۭتۍ۔ یِہوٚے رنگ چھُو اتھ دیٖنس کھولمُت پٮ۪ٹھٕ۔ تُہۍ گٔژھِو سا دوٗر، تۄہہِ چھُو دکہٕ دِوان محمد رسول اللہ۔ اتھ چھُ مولوی انور ونان ٲخری کتھ، بدعتی لوٗکن ٲخر چھِ خٲری، حٲکِم چھُ بٲری سون۔ بدعتی لوٗکن ٲخر چھِ خٲری، حٲکِم چھُ بٲری سون۔ اولیاء تس کُن محتاج سٲری، حٲکِم چھُ بٲری سون۔ یِہوٚے گٔے جمعیت اہل حدیثٕچ دعوت، یِہوٚے گوٚو جمعیت اہل حدیثُک پیغام۔ أسۍ چھِ تمام اولیاء مانان، تمام ولی اللہ چھِکھ أسۍ مانان، مگر ولی آسنہٕ خٲطرٕ چھِ ہُمے شرط یِم قرآنن کٔرۍ بیان، الذین آمنوا وکانوا یتقون۔ ولی گژھِ آسُن با ایمان، بیٚیہِ گژھِ سُہ پرہیزگار تہٕ متقی آسُن۔ کوئی سڑک پہ چلتا پھرتا، ییٚمِس نہٕ نہ شریعتٕچ پتہ، ییٚمِس نہٕ نہ نمازِ ہٕنٛز پتہ، یُس نہٕ نہ دیٖن زانان، یُس نہٕ قرآن زانان، ہم اس کو ولی ماننے کے لیے کبھی تیار نہیں۔ الذین آمنوا وکانوا یتقون۔ ولی چھِنہٕ أسۍ سُے مانان ییٚمِس ایٖمانٕچ مضبوٗطی، ییٚمِس ایٖمان مضبوٗط۔ ولی چھِنہٕ أسۍ سُے مانان ییٚمِس تقویٰ، یُس تقواہس منٛز یوٗت زیادٕ اعلیٰ تہٕ بالا۔ سُہ چھُ تیوٗتاہ اللہ تعالیٰ سُنٛد ولی، سُہ چھُ تیوٗتاہ اللہ تعالیٰ سُنٛد دوست، سُہ چھُ تیوٗتاہ اولیاء اللہ، یُس یوٗتاہ ایٖمانس تہٕ تقواہس منٛز برٛونٛہہ۔ مولوی انور چھِ یِہے کتھ ونان، اولیاء تس کُن محتاج سٲری، حٲکِم چھُ بٲری سون۔ یہِ گٔے دعوت اہل حدیث۔ معبود، مسجود، رزاق، ذات ذوالجلال حضرت، دِنُک طاقت، نِنُک طاقت۔ وَإِن يَمْسَسْكَ اللَّهُ بِضُرٍّ فَلَا كَاشِفَ لَهُ إِلَّا هُوَ، وَإِن يَمْسَسْكَ بِخَيْرٍ فَلَا رَادَّ لِفَضْلِهِ۔ قُلِ اللَّهُمَّ مَالِكَ الْمُلْكِ تُؤْتِي الْمُلْكَ مَن تَشَاءُ وَتَنزِعُ الْمُلْكَ مِمَّن تَشَاءُ وَتُعِزُّ مَن تَشَاءُ وَتُذِلُّ مَن تَشَاءُ بِيَدِكَ الْخَيْرُ إِنَّكَ عَلَىٰ كُلِّ شَيْءٍ۔ یہِ چھُ توحیٖد۔ أسۍ چھِ سٲری بُزرگ مانان، مگر نفعُک تہٕ نۄقصانُک مٲلِک نہٕ اللہ تعالیٰ ہس ورٲے، حاجت روا کرن وول نہٕ اللہ تعالیٰ ہس ورٲے، پریشٲنی دوٗر کرن وول نہٕ اللہ تعالیٰ ہس علاوٕ کانٛہہ، اولاد سوزن وول نہٕ رۄبس علاوٕ کانٛہہ۔ پتہٕ ژٕ بڈگوم گٔژھِتھ دان لیکھا، پتہٕ ژٕ بڈگوم گٔژھِتھ کُلِس پان الہُن ترٛایکھا، اللہ تعالیٰ ہس ورٲے نہٕ اولاد دِنہٕ وول۔ يَهَبُ لِمَن يَشَاءُ إِنَاثًا وَيَهَبُ لِمَن يَشَاءُ الذُّكُورَ أَوْ يُزَوِّجُهُمْ ذُكْرَانًا وَإِنَاثًا وَيَجْعَلُ مَن يَشَاءُ عَقِيمًا۔ بہٕ چھُس یژھان کٲنٛسہِ کورِ سوزنہِ، کورِ چھُسَس سوزان، کٲنٛسہِ لڑکہٕ یژھان سوزٕنۍ، لڑکہٕ چھُسَس سوزان، کٲنٛسہِ چھُس لڑکہٕ تہِ سوزان، کورِ تہِ سوزان۔ وَيَجْعَلُ مَن يَشَاءُ عَقِيمًا۔ مےٚ چھِ مرضی گژھان کانٛہہ بے اولاد تھاوُن، بہٕ چھُسَن بے اولاد تھاوان، بانٛجھ تھاوان۔ ییٚلہِ بہٕ تھاوان بے اولاد، تمام دُنیہٕکۍ طبیٖب، ڈاکٹر، حکیٖم کٔرِن کوٗشِش، کینٛہہ ہیٚکہِ نہٕ سُہ اولاد عطا۔ یہِ چھُ توحیٖد۔ بُزرگ گوٚو پننہِ جایہِ ٹھیٖک، اولیاء آسُن گوٚو ٹھیٖک، مگر دِنُک نہٕ طاقت کینٛہہ، نِنُک نہٕ طاقت کینٛہہ، نفعُک نہٕ طاقت کینٛہہ، نۄقصانُک نہٕ طاقت کینٛہہ، ضرر واتناونُک نہٕ طاقت کینٛہہ، خٲر واتناونُک نہٕ طاقت کینٛہہ۔ یہِ سورُے چھُ در دستِ حضرت اللہ۔ انبیاء تس کُن محتاج سٲری، حٲکِم چھُ بٲری سون۔ آدم علیہ السلامس گوٚو خطا، کرٛٮ۪کھ ژٔجِس نیٖرِتھ، کرٛٮ۪کھ ژٔجِس نیٖرِتھ۔ کینٛہہ لوٗکھ چھِ من گھڑت قصہٕ کہٲنی اتھ سلسلس اندر ونان۔ پتہٕ دِژٕن آسمانس کُن نظر، ہیوٚر کُن دِژٕن نظر، اتہِ وُچھُن لیکھِتھ کلمہٕ، رۄبا وۄنۍ ژھٕنہِ بہٕ یِہوٚے وسیٖلہٕ بناوُن۔ ارے بھائی، کیا بتاتے ہو آپ؟ نصِ قرآن سۭتۍ چھُ ثٲبت، آدم علیہ السلامس ژٔج پانے کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، اے میانہِ رۄبہٕ، آدم علیہ السلامس گوٚو خطا۔ وۄنۍ چھُسے بہٕ دعا کران، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من۔ قرآنس منٛز دعا مذکوٗر۔ یہِ موٚنگ دعا آدم علیہ السلام۔ انبیاء تس کُن محتاج سٲری، حٲکِم چھُ بٲری سون۔ تتہِ ژٔج یونس علیہ السلامس گاڈِ ہٕنٛدِس شِکمس منٛز کرٛٮ۪کھ نیٖرِتھ۔ اگر پنُن کانٛہہ اختیار آسہِ ہے، تیٚلہِ ژَلہِ ہے نہٕ یہِ کرٛٮ۪کھ نیٖرِتھ کینٛہہ۔ دوٚپُن، لا الہ إلا أنت سبحانك إني كنت من الظالمين۔ تتہِ ژٔج پیغمبرن کرٛٮ۪کھ نیٖرِتھ، رب لا تذرني فردا وأنت خير الوارثين۔ تتہِ ژٔج ابراہیم علیہ السلامس نارس منٛز کرٛٮ۪کھ نیٖرِتھ، حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير۔ محمد عربین تہِ کوٚر دعا، تٔمۍ موٚنگ، ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ یہِ گوٚو اہل الحدیثن ہُنٛد عقیٖدٕ، یہِ گٔے سٲنۍ دعوت، یہِ چھِ شفاف دعوت، صاف دعوت۔ کانٛہہ چشمہٕ کھوٗلِتھ یہِ دعوت قبوٗل کرِ نہٕ، کانٛہہ یہِ دعوت مانہِ نہٕ، کانٛہہ لیٚکھٕ ژارِ، کانٛہہ بُرٕ بل ونہِ، تمہِ خٲطرٕ چھُ سیٖنہٕ اہل الحدیثن کُشاد، الحمدللہ۔ ییٚمِس یہِ ونُن چھُ سُہ تہِ ؤنِن، مگر یاد تھٲیزیو، کہتا ہوں وہی بات، سمجھتا ہوں جسے حق، میں زہر ہلاہل کو کبھی کہہ نہ سکا کن، اپنے بھی خفا مجھ سے، بیگانے بھی ناخوش۔ یہِ چھُنہٕ مےٚ پرواہ کینٛہہ، خانپور یِتھ خانپوری خۄش گژھن نہ، یِم مےٚ مالہٕ ترٛاوَن نہ۔ اہل الحدیث چھُنہٕ اَمہِ چیٖزُک قٲیلٕے زانٛہہ آسان، نہ چھُس ذٲتی طور ذٲتی کیپسٹی منٛز بہٕ اَمہِ چیٖزُک قٲیِل۔ بھائی، یہِ چھِ سٲنۍ دعوت۔ ژےٚ فِکرِ تریا میانہِ مُسلمان بایا یا نہ تریا؟ حق چھُ یی واللہ، حق چھُ یی واللہ، قرآنُک پیغام چھُ یی واللہ۔ انبیاء چھِ سٲری محتاج در دربارِ حضرت۔ يا أيها الناس أنتم الفقراء إلى الله والله هو الغني الحميد۔ مولانا انور سمجھاوان رحمت اللہ، مولانا انور ونان رحمہ اللہ، انبیاء تس کُن محتاج سٲری، حٲکِم چھُ بٲری سون۔ ٲخری کتھ، اہل یقینن جنت چھُ شیٖرِتھ، حوٗر چھِ کٔرِ کٔرِ سن۔ دۄد بیٚیہِ ماچھ تتہِ جوین چھُ جٲری، حٲکِم چھُ بٲری سون۔ بدعتی لوٗکن ٲخر چھِ خٲری، حٲکِم چھُ بٲری سون۔ إنا أعطيناك الكوثر۔ رب چھُ شانہٕ وٲلِس پیغمبر سٕنٛز شان پانے کران بیان۔ ولسوف يعطيك ربك فترضى۔ سورہ ضحیٰ گژھِ پرُن، ییٚمِس سیٖرت پرٕنۍ آسہِ، تٔمِس پزِ لازمی طور سورہ ضحیٰ تفسیٖر پرُن۔ ولسوف يعطيك ربك فترضى۔ اے محمد صلی اللہ علیہ وسلم، رب کریو تۄہہِ تیوٗت عطا ییٚمہِ سۭتۍ تُہی خۄش گٔژھِو۔ کُنہِ جایہِ چھُ رب تِہنٛدِ عمرِ ہٕنٛدۍ قسم ہاوان، مےٚ حض چھُ چانہِ عمرِ ہُنٛد قسم یا رسول اللہ۔ کیٛاہ شان چھُ رسول کریم علیہ السلام۔ فلا وربك لا يؤمنون۔ یہِ قسم چھُ قرآن مجیدس منٛز ساروی کھۄتہٕ زیادٕ مےٚ ٹوٹھ۔ فلا وربك لا يؤمنون۔ مےٚ چھُ چٲنِس رب سُنٛد قسم یا رسول اللہ۔ قسم ہاونُک انداز کیٛاہ چھُ؟ مےٚ چھُ تُہنٛدِس رب سُنٛد قسم یا رسول اللہ۔ شان وٕچھِو أمِس عظمت وٲلِس پیغمبر سٕنٛز کیٛاہ۔ رب دِیِن بوٗزِتھ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔